السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، صحت چھُ ٹھیٖک؟ أسۍ چھِ یِوان یوٗٹیوٗب پٮ۪ٹھ، تُہۍ دِیِو اَسہِ پَنُن تھوڑا تعارُف۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لائسر رفیع آباد، حلقہ یِوان ڈُنڈوسا۔ بہٕ ہسا چھُس کران یِمن پننٮ۪ن نفرن اپیل، یُس میٲنۍ فین چھُ، یہِ باقٕے چھُ، یِمن سۭتۍ چھُس کران مُبارک، یِمن سۭتۍ چھُس کران مُبارک، یُس آز یہِ پٔتِم ؤری اوس، یَتھ ؤریَس پٮ۪ٹھ چھُس کران، گۄڈٕنِکِس ؤریَس پٮ۪ٹھ چھُس کران مُبارک یِمن۔ کیٛاہ؟ یِہِنٛد تھرٛوٗ کران مُبارک۔ بہٕ حظ کران وۄنۍ تمامن اپیل، یُس آز ہیپی نِو یِیَر ٲس، یُس گۄڈٕنیُک ؤری اوس، بہٕ حظ کران وۄنۍ تمامن اپیل، یہِ ہیپی نِو یِیَر سۭتۍ، آز حظ چھُ ہیپی نِو یِیَر، تمامن حظ کران اپیل، آز حظ چھُ ہیپی نِو یِیَر۔ یہِ گوٚو میون فرٛٮ۪نٛڈ، ہندوارہ پٮ۪ٹھ، درٛۄگمُلا پٮ۪ٹھ۔ ییٚمِس حظ چھُ چینل اکھ، موج مستی۔ موج مستی۔ تَتھ ہسا کٔرۍزیو سبسکرایب۔ فالو۔ ہیلو، سبسکرایب کٔرۍزیو تَتھ۔ فالو کٔرِو۔ فالو کٔرۍزیو سُہ۔ بیٚیہِ کٔرِو شِیر۔ بیٚیہِ کٔرۍزیو شِیر، بیٚیہِ کٔرۍزیو لایک۔ اچھا، ژٕ وَن أمِس یہِ، أمۍ اوس نا یہِ، یُس یہِ وَن درٛاو تُہٕنٛدِ سۭتۍ میلے اَسہِ یُہُس واریاہ راحت، کیٛازِکہِ تۄہہِ نینوٕ چِلَے کلان پَتھ۔ تَمہِ سۭتۍ میلے اَسہِ واریاہ راحت۔ اَتھ بارَس منٛز کیٛاہ چھِو وَنان تُہۍ؟ یُس اَسہِ یہِ چِلَے کلان کھولنوو پَتھ، یہِ ہسا بوٚن اَسہِ کینٛہہ، یہِ ہسا بوٚن اوترٕ اَسہِ کَتھ کٔرمٕژ أسۍ پانہٕ ؤنۍ۔ سُہ ہسا أسۍ پانہٕ ؤنۍ کران، وٕچھو مےٚ تَگیا ویٖڈیو بَناوُن کِنہٕ کِہیٖنۍ نہٕ۔ تَتھ پٮ۪ٹھ اِمپرٛٮ۪س تہِ کران یوٗز۔ جیٚنوِنلی گوٚو یُہُس واریاہ مان ژٕ اَمہِ سۭتۍ راحت، کیٛازِکہِ یُہُس پیوٚو نہٕ وۄنۍ شیٖن تہِ کینٛہہ، وۄنۍ جنؤری تہِ ژاو۔ یہِ ہسا گوٚو واریاہ اَصٕل، یُس آز یہِ شیٖن پیوٚو نہٕ کِہیٖنۍ، یہِ ہسا گوٚو واریاہ اَصٕل۔ یُس پَتہٕ وٕچھو مارچہِ پٮ۪ٹھ، پَتہٕ چھُ پٮ۪وان اپریلَس پٮ۪ٹھ، پَتہٕ چھُ پٮ۪وان اپریلَس منٛز پٮ۪وان شیٖن یا پٮ۪وان مارچہِ منٛز پٮ۪وان شیٖن۔ یہِ گوٚو، یہِ چھُ خۄداے سُنٛد کَرُن، یہِ چھُنہٕ اَسہِ تامَتھ کینٛہہ، یہِ چھُ سورُے خۄدایَس تامَتھ۔ یہِ چھُ سورُے خۄدایَس تامَتھ، سُہ کِتھ پٲٹھۍ کیٛاہ ترٛایہِ، اگر تٔمِس چَلہِ۔ وۄنۍ گوٚو أمۍ سُنٛد تہِ بوٗز خۄدا صٲبَن یُہُس کہِ اَسہِ میلیو آرام۔ مطلب، چون تہِ بوٗز خۄدا صٲبَن، اَسہِ میلیو آرام یُہُس۔ یُس یہِ وٕنکیٚنَس اَسہِ یہِ، وٕنکیٚس چھُ یہِ اوٚبُر، کیٛاہ پَتہ اگر تٔمِس چَلہِ، سُہ ہیٚکہِ کالے ترٛٲوِتھ شیٖن۔ یہِ چھُ سورُے تٔمۍ سٕے تامَتھ۔ بِلکُل۔ چلو، تُہُنٛد یُس یہِ وٕنکیٚس میٲنۍ نفر آے یور، یِم میٲنۍ یِم نفر آے درٛۄگمُلہِ پٮ۪ٹھ آے یِم میٲنۍ نفر فین یور۔ بہٕ چھُس یِہُنٛد شُکُر گُزار، یِم تہِ ٲسۍ آمٕتۍ یَوٕ یور۔ بہٕ میلیوس یِمَن کِہیٖنۍ، بہٕ اوسُس پانہٕ گوٚمُت سرینگر۔ مےٚ ٲس پانہٕ مِٹِنٛگ، بہٕ اوسُس توٗرۍ گوٚمُت مِٹِنٛگ منٛز۔ تَتھ کوٚر فون، پَتہٕ آے وٕنکیٚس میٲنِس سَمکھٕنۍ۔ أمِس حظ چھُ موج مستی یوٗٹیوٗب چینل اَکھ، فیس بُک پیج، سُہ ہسا کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ کٔرۍزیو شِیر تَتھ۔ شُکریہ۔